السلام علیکم، ٹاٹھیو بچو، امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، وارٕ وٲتۍ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ فضلہٕ و کرمہٕ سۭتۍ۔ تہٕ تۄہہِ آسہِ یاد کہِ راتھ کوٚر اَسہِ سٹارٹ نوٚو سبق، ییٚمیُک ناو اوس رٕتۍ عادات۔ رٕتۍ عادات میٖنٕز گُڈ ہیبِٹٕس۔ تہٕ اَتھ منٛز پوٚر اَسہِ أکِس لٔڑکَس مُتعلِق، ییٚمِس ناو اوس اسلم۔ ٹھیٖک چھا؟ اسلمَس مُتعلِق وُچھ سُہ کہِ سُہ ہسا اوس باغَس منٛز سَگ دِوان کُلٮ۪ن، بیٚیہِ کیٛاہ اوس کران؟ بیٚیہِ اوس کھوورٮ۪ن سڑکہِ ہسا چھُ سُہ پَکان، بیٚیہِ ہسا چھُ سُہ لٲنہِ منٛز روٗد پنٛنہِ وارِ آسان پیٛاران۔ بیٚیہِ چھُ پوٚر اَسہِ کہِ سُہ ہسا چھُ، یُس یہِ اسلم چھُ، یہِ ہسا چھُنہٕ لَبَن پٮ۪ٹھ رِکھٕ دِوان کینٛہہ، نہ پٮ۪نسَل سۭتۍ۔ تہٕ البتہ بوڈَس پٮ۪ٹھ چھِ لیکھان، گَرِ نہ سکوٗل لَبَن رِکھٕ دِوان، نہ چھُ پٮ۪نسَل یا پٮ۪ن ٲسَس منٛز بَران۔ تہٕ ؤلِو ٹاٹھیو بَچو، آز پَرو اَمہِ برٛونٛہہ کُن۔ اسلم چھُ رُت لٔڑکہٕ تہٕ أمِس چھِ رٕتۍ عادات۔ اَسہِ پَرِ وٕچھ یِم سٲری یِم چیٖز اَسہِ اسلمَس منٛز وٕچھ، یِم کیٛاہ چھِ؟ یِم چھِ گُڈ ہیبِٹٕس، یِمَن وَنو رٕتۍ عادات۔ تیٚلہِ کیٛاہ چھُ اسلم؟ اَکھ رُت شُر، رُت لٔڑکہٕ۔ سٲری شُرۍ گژھن رٕتۍ رٕتۍ عادات پانناوٕنۍ۔ دَپان، اَسہِ تہِ پَزَن پانَس منٛز یِم گُڈ ہیبِٹٕس اَپناوٕنۍ۔ مٲلِس ماجہِ گژھِ خدمت کَرٕنۍ۔ مٲلِس ماجہِ کیٛاہ گژھِ کَرٕنۍ؟ خدمت۔ اُستادَن، مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کَرُن۔ زِٹھٮ۪ن گژھِ سلام کَرٕنۍ۔ اَپُز گژھِ نہٕ وَنُن۔ ژوٗرٕ گژھِ نہٕ کَرنہِ۔ سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ پوشَن گژھِ سَگ دیُن۔ یِم چھِ کینٛہہ ییٚتنَس رٕتۍ عادات تہِ تھوٚوُ تۄہہِ یاد۔ کیٛاہ کیٛاہ آو وَننہٕ؟ مٲلِس ماجہِ گژھِ خدمت کَرٕنۍ، اُستادَن، مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کَرُن، زِٹھٮ۪ن گژھِ سلام کَرٕنۍ، اَپُز گژھِ نہٕ وَنُن، ژوٗرٕ گژھِ نہٕ کَرٕنۍ، سڑکہِ گژھِ کھوورِ اَندٕ پَکُن تہٕ پوشَن تہِ گژھِ سَگ دیُن۔ تہٕ ٹاٹھیو بَچو، اُمید چھِ تُہۍ اَپنٲیِو یِم رٕتۍ عادات پانَس منٛز تہِ۔ تہٕ یِتھ کٔنۍ بَنہِ یُس سٲنۍ زِندگی چھےٚ، سۄ بَنہِ خوشنُما۔ تہٕ ٹاٹھیو بَچو، ییٚتنَس چھِ اَسہِ سوال نمبر 1، پٔرِو تہٕ لیکھِو۔ اَنٛد، سَگ، خدمت، عزت، ژوٗر، عادت۔ ٹھیٖک چھا گوٚبُر؟ یہِ کٔرِو تُہۍ کاپی پٮ۪ٹھ نوٹ ڈاوُن۔ تہٕ ییٚتنَس چھُ بیٛاکھ اَکھ کوسچن، پٔرِو تہٕ لیکھِو۔ یِم چھِ ییٚتنَس مُتضاد الفاظ، یَتھ أسۍ اِنٛگلِش پٲٹھۍ چھِ وَنان وٲڈ اَپوزِٹ، اینٹونیمٕز، ٹھیٖک چھا؟ یِتھَے کٔنۍ چھُ ییٚتنَس اَسہِ دٔچھُن، اَتھ کیٛاہ یی اَپوزِٹ؟ مُتضاد کیٛاہ یی اَتھ؟ ضِد، کھووُر، پَتھ، برٛونٛہہ چھُ اَمیُک ضِد، ہیوٚر، بۄن۔ بیٚیہِ پٔرِو واپَس مےٚ سۭتۍ۔ دٔچھُن، دٔچھُن، کھووُر، پَتھ، برٛونٛہہ، ہیوٚر، بۄن۔ ٹھیٖک چھا گوٚبُر؟ اَمِچ کٔرِو تُہۍ، اَکھ کٔرِو یِم تُہۍ کاپی پٮ۪ٹھ نوٹ ڈاوُن، بیٚیہِ کٔرِو یِمَن ہٕنٛز خوٲنی، بیٚیہِ کٔرِو یِمَن پرٛیکٹِس تہِ۔ اوکے جی، بیٚیہِ تھٲیِو یِم رٕتۍ عادت پنٛنِس ذہنَس منٛز ہمیشہِ خٲطرٕ۔ اللہ حافظ۔ Thank you all for watching this video. Have a nice day.